عیٖد قۄربان آیہِ نا، وٮ۪سہٕ وَنوان درٛاے نا۔ عیٖد قۄربان آیہِ نا، وٮ۪سہٕ وَنوان درٛاے نا، شُکرانہٕ کرو سٲری، کرو شادیانہ۔ عیٖد، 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 عیٖد آیہِ نا۔ عیٖد، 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 عیٖد۔ اے میانہِ خۄدایہِ، عیٖدِ قۄربان تہِ وٲژ، تٲرٕے چھَنہٕ لگان اَتھ ؤریَس۔ پَرُس وَنے مےٚ أمِس نیٚچوِس ہیٖلہٕ بہانہٕ، یۄہَس کیٛاہ وَنہٕ بہٕ أمِس؟ سونٛچان چھُس، یۄہَس کَم شۄنٛگہٕ تارِ وَنہٕ بہٕ أمِس نیٚچوِس، ییٚمہِ سۭتۍ نیٚچوٗ تہِ روزِ مےٚ خۄش تہٕ قۄربان کرنہٕ نِش تہِ بچہٕ بہٕ۔ پانہ سونٛچ کہِ یہِ سکیٖما، ییٚمہِ سۭتۍ بچکھ، نتہٕ کرنٲیی یۄہَس یہِ قۄربان یہِ نیٚچوٗ۔ آ، پَرُس وَنے مےٚ أمِس بہانہٕ، اگر بہٕ قۄربان کرٕ، 2 کرورن وَسہِ نا مےٚ یِم 50,000، اَتے روزِ مےٚ 1 کرور 99 لچھ 75,000 رۄپیہِ۔ آ، پانہ کیٛاہ کرکھ؟ گۄڈَے چھِ لوٗکھ قۄربان کران، اَسہِ واتہِ نا سیُن؟ ہاں، یہِ گوٚمُت باولہٕ۔ أمِس کیٛاہ پتہ چھِ أمِس میٲنِس نیٚچوِس پونٛسہٕ زیٖنۍ زیٖنۍ کۭژاہ خاکھ چھِ گژھان۔ ییٚلہِ پانہٕ پیٚیَس زینُن، اَدٕ تَرٮ۪س فِکرِ، اَدٕ کرِ قۄربان۔ پانہ لاگ کانٛہہ تیُتھ بہانہ، جس سے سانپ بھی مرے اور لاٹھی بھی نہ ٹوٹے۔ آ، عام ایریا، لاگ پانہ بٮ۪مار، آ، وۄتھ، لاگ بٮ۪مار۔ کمل کتہِ؟ ہو کیٛاہ؟ پانہ ترٛاو کمل پٮ۪ٹھ، نتہٕ چھِ قۄربان کرُن۔ ترٛاو کملٕے، قۄربان نِش بچکھ۔ خبر یہِ ڈیڈی کتہِ چھُ بیوٗٹھمُت؟ Daddy, daddy. خبر یہِ کتہِ چھُ، عیٖدے وٲژ یتھ، پاوسٕے لوگنم سام، مگر یہِ اوس مانس نہٕ بہٕ کینٛہہ، ہتن یہِ قۄربان کرناوُن۔ Daddy, daddy. آ، کیٛاہ سا؟ وٲے، وٲے، وٲے۔ ہے، ژٕ کیٛاہ ییٚتٮ۪تھ شٔنگِتھ ڈیڈی؟ وٲے، بٮ۪مار حظ چھُس۔ کیٛاہ دٔلیٖل؟ ہو، دود حظ چھُم سٲرسٕے پانَس، تَپھ کھوٚتُم۔ ہے، ژےٚ کالہٕ بَتَس ستھ ڈُلہِ وٲلِتھ، ژٕ اوسُکھ کالہٕ ٹھیٖک۔ ہے، گوٚبرا، کالہٕ اوسُس ٹھیٖک، وُنہِ کھوٚتُم تَپھ ہیوٗ۔ ہے، مےٚ چھِ پَے، یہِ کُس بہانہٕ چھُے ژےٚ؟ یَتھ وٲژ نا عیٖد۔ مےٚ چھِ پَے، یہِ ٲسی ژےٚ قۄربانُک وہمہٕ، تَوَے پَرُس تہِ کوٚرُتھ یی۔ ہے، نہ، پٔتِم 5 ؤری گٔے ژےٚ یی کران، یِمَے بہانہٕ کران۔ ہے، وہم نہ چھُم نہٕ۔ اچھا، ییٖژ پراپرٹی چھےٚ، ییٚلہِ نہٕ أسۍ یہِ قۄربانَس لاگو، تیٚلہِ کَتھ ہُہ؟ ہو، ژٕ وَنتہٕ مےٚ، ژٕ کیٛازِ آنٛتہٕ یوٗتاہ قۄربانَس؟ اَسہِ چھا کَم رِشتہٕ دار، کَم دوستان تعلُقات چھِ اَسہِ؟ اَسہِ چھا واتان تیٖژاہ نَٹ؟ مےٚ تہِ کھٮ۪تھا ژٕے۔ ہو، ژٕ کیٛاہ حظ دَپان چھُکھ، گَرِ کَرو قۄربان؟ او ڈیڈی، قۄربان کرنس ہا چھُ واریاہ ثواب۔ حدیث چھُنہ ژےٚ بوٗزمُت، دپان یُس صاحبِ نصاب آسہِ، پتہٕ کرِ نہٕ سُہ قۄربان کینٛہہ۔ نبی پاک صلی اللہ علیہ وسلم فرموو، سُہ مہٕ یِیِن میٲنِس عیٖد گاہس نزدیٖک کینٛہہ۔ ژٕ لوٚگُتھ نوٚوُے کیٛاہ تام وَنُن، صاحبِ نصاب تہٕ صاحبِ نصاب۔ صاحبِ نصاب ہا گوٚو ییٚمِس 50-60 کرور آسہِ آمدنی، بیٚیہِ آسنس زٔمیٖنس 300 کنال۔ او ڈیڈی، ژےٚ چھے غلط فہمی، ژےٚ چھُے نا بوٗزمُت؟ دپان ییٚمِس یِمن 3 دۄہن منٛز 50 ٹُو 55,000 ہیوٚر ہیوٚر آسہِ رقم پنٕنۍ گرٕ خرچی ژٔٹِتھ، تٔمِس ہسا چھُ کھسان قۄربان۔ ڈیڈی، بیٚیہِ چھے ژےٚ پَے، یِتھ پٲٹھۍ نٮ۪ماز چھِ فرض تمام لُکن پٮ۪ٹھ، زنو مردن پٮ۪ٹھ، تِتھے پٲٹھۍ چھُ یہِ قۄربان وٲجِب یِم صاحبِ وُسعت آسن۔ ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ أسۍ کَتہِ آسہِ صاحبِ وُسعت؟ اَسے کَمٕے، اَسے 2 کرور چھِ۔ ووٚنمَے نا، تٔمِس گژھن 40 کرور آسٕنۍ۔ ہے، بہٕ ہا چھُس وَنان، ژٕ کِتھ پٲٹھۍ سمجھاوَتھ بہٕ؟ وۄتھ نیر جلدی، مگر یاد تھٲیزِ، اگر نہٕ آز تہِ اوٚنُتھ قۄربان، میں اینٹ سے اینٹ بجا دوں گا۔ اوہ، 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 اوہ۔ توبہ، توبہ، توبہ۔ وٕچھ کۭژاہ تیز کلٲمی کٔر أمۍ مےٚ سۭتۍ۔ وۄتھ پانہٕ اَن کینٛہہ کَٹہٕ بَرہنا، نتہٕ پھَٹوٕ یہِ کَلہٕ شوٹھَس۔ خبر وابن کیٛاہ کوٚرمَس، مےٚ ییٚتَس دَزان دَزان درٛاو، کِچنُک دروازٕ ژھٕنٮ۪ن پھٕٹرٲیِتھ۔ کیٛاہ وَنہٕ بہٕ یِمَن مٲنۍ پوٚترَن؟ دوٚپمَے ہسا، یہِ موہِت کوٚت گوٚو؟ پَتہٕ ژےٚ کوٚرتھَس کیٛاہ تام، دروازٕ پھٕٹرٲیِن۔ ہے، مےٚ کیٛاہ کوٚرمَس؟ دَپان اوس قۄربان کر۔ اَدٕ کَرَکھ نا۔ ژےٚ ہسا ییٖژ پراپرٹی چھےٚ اللہ تعالیٰ ہَن سوٗزمُت یہِ کَمہِ خٲطرٕ؟ تیٚلہِ چھا؟ ہمسایو تہِ کوٚر قۄربان۔ بہٕ چھُس وَنان، بہٕ کَتھ تاونَس لٔگِتھ؟ تیٚلہِ چھا کَرُن قۄربان؟ اَدٕ کَرَکھ نا، وۄنۍ چھُ ثواب۔ تیٚلہِ کیٛاہ اَنو؟ ژےٚ کیٛاہ باسان ٹھیٖک روزِ؟ ییٚمہِ حِساب اَسہِ پراپرٹی چھِ، مےٚ چھُ باسان ژٕ اَن بوٚڑ دان 40,000 ہُنٛد۔ وَلہٕ سا، بہٕ وٕچھٕ کیٛاہ اَنہٕ بہٕ اورٕ۔ اَکھتُے دیُت مےٚ تٔمۍ نیٚچی دھمکی۔ کیٛاہ ووٚنُن؟ اگر نہٕ شامَس قۄربان اوسُکھ، بہٕ ژھٕنہٕ یِم بانہٕ وانہٕ نٮ۪بر۔ کُس افسوٗس۔ چلو، بہٕ وٕچھٕ وۄنۍ کیٛاہ بَنہِ مےٚ اَتہِ، تہِ اَنہٕ بہٕ، ہاں؟ وٕچھ، وۄنۍ چھۄتَس ٹٲلۍ کیٛاہ چھِ لٲجمٕژ، زَن چھُ بُجُر۔ ژےٚ مےٚ تھایے مےٚ اوٚتام بٲے ٹوٗپۍ پرٛٮ۪س کٔرِتھ، سۄے أنۍ زِ مہربٲنی کٔرِتھ۔ وَلہٕ بہٕ نِمہٕ سۄے، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، بہٕ نِمہٕ بٲے ٹوٗپۍ۔ خیال کر تھَس اورٕ، وۄنۍ زِ جلدی پَہمَتھ قۄربان، نَتہٕ مارے مےٚ نیٚچوٗ۔ السلام علیکم عبدالوہاب صٲب۔ وعلیکُم السلام۔ وارَے چھُکھ حظ؟ شُکُر۔ گرٕ بار چھا حظ ٹھیٖک؟ الحمدللہ۔ کوٚت حظ درٛاکھ؟ مےٚ اوس ییٚتی کۄٹہٕ برہنا وٕچھِنۍ کُنہِ جایہِ۔ قۄربان خٲطرٕ حظ؟ اہن حظ، آ۔ اَتہِ چھِ حظ، أتی اَسہِ ہمساے مومُر رِستہٕ صٲب۔ مومُر رِستہٕ صٲب۔ آ، مگر ہراسانٕے پٔکۍ زِ حظ۔ یا تٔمِس نِش بَنہِ؟ آ، بَنہِ، بَنہِ، مگر ہراسانٕے۔ شُکریہ، شُکریہ، مہربٲنی۔ ہراسان۔ یاد حظ تھٲیزِ باب صٲب۔ اَدٕ حظ، بہٕ حظ نیرَے۔ کیٛاہ ووٚنوٕ ناو؟ مومُر رِستہٕ۔ مومُر رِستہٕ، ٹھیٖک چھُ، ٹھیٖک۔ ہتا مےٚ گٔے ژےٚ واریاہ کال وٕچھنَس۔ گَرِ ٲسا بیٚیہِ باقٕے ٹھیٖک؟ شُکُر رۄبَس کُن، تُہۍ ٲسوا ٹھیٖک گَرِ؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ مےٚ اوس ژےٚ یِہوٚے پرٛژھُن، تَوَے ووٚن مےٚ یوکُن سایڈَس کُن۔ کیٛاہ؟ قۄربانا وۄربانا اوٚنوٕ اَہَن، کینٛہہ؟ قۄربانا اوٚن اوترٕ رۄپیَس 60 ساسَن، مگر قۄربان چھُ زبردست۔ ہے، ژےٚ وٕچھ یہِ سون قۄربان نظرِ نا دٔری نہٕ یار۔ مالا ژوٚل تَمہِ وِزِ یُتھُے مےٚ سُہ آنٛگنَس منٛز ژون۔ کر اوٚنوٕ قۄربان؟ اوترٕ ہا؟ نہ۔ ترٛےٚ دۄہ گٔے ٹوٹل، ژٕ دِیہِ سٲنِس آنٛگنَس منٛز نظر۔ چلو ٹھیٖک چھُ، دِمو نظرا۔ ژٕ وٕچھ یہِ قۄربان کیٛاہ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبُر، تُہۍ چھِو ٹھیٖک؟ شُکُر الحمدللہ۔ ییٚتہِ چھِوا روزان؟ آ، ییٚتی چھِ روزان۔ تۄہہِ ما پتہ یہِ مومہٕ رِستہٕ کَتہِ بسان؟ تۄہہِ کیٛاہ کَرُن تٔمِس نِش؟ کٲم ٲسٕم۔ کٲم۔ کَٹہٕ بَر اوسُم اَنُن۔ کَٹہٕ بَر۔ یَپٲرۍ نیرَکھ، اَتہِ واتَکھ کھووُر کُن تہٕ تَپٲری چھُ۔ شُکریہ، شُکریہ۔ چلو، ٹھیٖک۔ اَدٕ سا وارٕ تھٲینو، لٔسِو۔ مےٚ وَن تہٕ، یا چھُ سُہ خۄجہِ۔ میٛانہِ خۄدایا، یہِ تہِ کَرِ یِہُس قۄربان۔ مےٚ چھُنہٕ زِندگی منٛز وٕچھمُت یہِ قۄربان کران۔ مےٚ تہِ چھُنہٕ وٕچھمُت پننہِ زِندگی منٛز زانٛہہ یہِ قۄربان کران۔ یہِ ہسا کھسہِ مغرب کِنۍ آفتاب۔ نَنہِ کیٛاہ اَنہِ، کَٹہٕ بَچہِ اَنہِ تورٕ، بیٚیہِ کیٛاہ اَنہِ؟ Oh no! یورٕ پَنہٕ کَٹہٕ بَچہِ، توتہِ کَرِ ہے بوٚڑ پَہمَتھ کینٛہہ۔ اَہَن، پَتہٕ کیٛاہ، سُہ تہِ کھیٚیہِ پانسٕے، اَتہِ گامَس ما دِیہِ کٲنٛسہِ۔ چلو بہٕ نیرٕ، بہٕ یِمَے نا تَپٲرۍ، بہٕ وٕچھٕ نا تۄہہِ کیُتھ قۄربان چھُ اوٚنمُت۔ ژٕ دِزِ نظر، ژٕ دِزِ نظر۔ چلو ٹھیٖک چھُ، اَدٕ نیرو بہٕ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبُر چھا ٹھیٖکھٕے؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ تۄہہِ ما پتہ یہِ مومہٕ رِستہٕ کَتٮ۪تھ چھُ بسان؟ یہِ حظ گوٚو تِہُنٛدُے گیر، سُہ حظ درٛاے یورَے۔ السلام علیکم واب صٲب، ژٕ کیٛازِ یِمَن پرٛژھان؟ وعلیکم السلام۔ بہٕ اوسُس وَنان یِمَن مومہٕ رِستہٕ کَتٮ۪تھ بسان، مومہٕ رِستہٕ۔ مومہٕ رِستہٕ؟ سُہ حظ چھِ ہوتٕے باغَس منٛز تیٖر ہٮ۪تھ۔ تۄہہِ وٕچھِو نا؟ اہن حظ، آ۔ شُکریہ، شُکریہ۔ او ستارا، أمِس دِیِو یُکُن، یہِ نَے کۄلہِ کُن گٔژھِتھ، یہِ نَے کۄلہِ کُن گٔژھِتھ۔ یہِ کیٛاہ غلام محمد صٲب؟ اَننٲیِو پٮ۪ٹھ۔ یہِ کیٛاہ؟ یہِ یُکُن، یہِ چھُ بٔٹھِس کُن اورٕ گاسہٕ آسان۔ چھِ، چھِ، ہَتھ چھُ کھیوٚو، oh no! کھیوٚو، کھیوٚو، کھیوٚو۔ چھِ، چھِ۔ آ، کھیوٚو، کھیوٚو۔ وۄنۍ میٛانہِ غٲر حٲضری منٛز بے قدری آسان کران۔ نہ حظ، غلام محمد صٲب، یِمن حظ دِژ مےٚ دۄیہِ لَٹہِ ترٛیش تہِ، باقٕے یِم حظ چھِ نیٚزٕ بہٕ، یِم کیٛاہ کھٮ۪وَکھ فاقَے، یِم کَس وَنَن؟ آ، یِمن حظ چھُ واتان۔ وَلہ سردارا، یہِ ما کھٮ۪ن حالس گاسہٕ، وَلہ کَٹھ کھا کھا۔ بیٚہہ سا۔ بیٚہہ 5-10 مِنٹ یِنَے تھَکھ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖکھٕے؟ شُکُر رۄبَس کُن۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ منٛز کُس حظ گوٚو یہِ مومہٕ رِستہٕ؟ بٕے حظ گوٚوُس۔ Oh no! پٔزۍ پٲٹھۍ، اَسہِ چھِ رِستہٕ وَنان، کمر حظ پھُٹروتھم نا۔ نیر حظ دفعہ، تیٖرا گٔے کۄلہِ کُن۔ ہے، پھُٹیا شوٗز۔ ہے، ژےٚ کیٛاہ حظ لویُتھ أمِس بِچارَس؟ ہے، کیٛاہ چھُکھ وَنان لویُتھ أمِس؟ گۄڈٕ چھی نہٕ ژےٚ تہِ اَدبٕے۔ ژےٚ پَزِ نا سیوٚد ناو وَنُن۔ اَدٕ مےٚ کَتہِ چھِ پَتہ؟ مےٚ چھُ شک، یہِ چھُے ژےٚ ٹاٹھہِ نیر۔ ٹاٹھہِ نیر چھُس۔ غلام محمد سیوٚد مےٚ ناو۔ یہِ حظ بوٗزُم واریاہ چون ناو۔ مےٚ دوٚپ، یہِ ما چھی ٹاٹھہِ نیر کران ژےٚ۔ ہے، ترٛاو حظ یہِ کَتھ۔ وَن حظ وۄنۍ مقصدٕچ کَتھ، کیٛاہ چھِ وَنان ژےٚ؟ مےٚ گٔژھ کَٹہٕ بَر ہنا۔ بَنہِ حظ؟ آ، کیٛازِ نہٕ؟ ییٚتہِ کیٛاہ چھُ، دُنیاہٕے کیٛاہ چھُ ییٚتہِ؟ اَدٕ ہاو پوٚہ۔ وَلہٕ وٕچھ کُس لَگی۔ او ستارا، اَن کھا یِم یُکنُے۔ یہِ دِ یِمَن نظر۔ ہے، کر حظ پسنٛد، وٕچھ کُس کَٹھ بَرا لَگی ژےٚ۔ یِمن کیٛاہ حظ وَنُن چھُ، یِم چھِ اَکٕے کُس کَتھ۔ مےٚ وَن تہٕ گۄڈٕ باو، باوا کیٛاہ چھُ یِمن؟ 700 رۄپیہِ۔ 700؟ آ۔ ہے، 60 حظ چھُ، ژٕ کیٛاہ وَنان 700؟ کیٛاہ حظ گوٚکھ یہِ ہاے بَلاے ہیوٗ؟ 600 رۄپیہِ ٲس آز برونٛٹھ 4 ؤری ریٹ۔ ہے، اَہَن حظ، وَنان کۄس ریٹھا چھُو تُہۍ؟ 700 چھِ حظ کَم؟ 700 برابر آز، 700۔ یہِ حظ چھُ چَندٕ منٛز کَڑُن، یہِ چھُنہٕ وَننُے یوت کینٛہہ۔ یہِ چھِ گورمٮ۪نٛٹٕچ ریٹ، یہِ چھےٚ مےٚ بنٲومٕژ ریٹ۔ وۄنۍ ہاوتَن مےٚ اَکھ ہنا جان پَہَن۔ کَرُن پَسنٛد پانَے۔ مےٚ نِش چھِ سٲری جانٕے۔ یہِ کیٛاہ، یہِ تُلَن بہٕ، یہِ۔ اَدٕ تُلُن، یہِ کیٛاہ حرجہٕ؟ یہِ چھُ جان۔ رَٹُن حظ، رَٹُن حظ، یہِ حظ چھِ اَصٕل۔ تَلہ، یہِ کُن کَرُن۔ گوٚبرا جانٕے؟ رَٹ سا، یہِ چھُ کھٮ۪نہٕ وول کَٹھ، اَصٕل سپیشَل کَٹھ۔ کھٮ۪نہٕ وول مطلب کیٛاہ گوٚو؟ گاسہٕ ہسا یٔڈ بٔرِتھ دیُن، قربان کَٹَس گژھِ لول بَرُن۔ ہے، وۄنۍ چھا مےٚ أمِس گاسہٕ تہِ دیُن؟ زٕے دۄہ حظ چھِ، یہِ کَتہِ روزِ؟ ہے، سُہ گٔے یِم ایکسٹرا خرچہِ۔ وَن سا باو، ہے، وَن سا باو۔ ژےٚ لوٚگ یا یہِ؟ اہن حظ، یہِ لوٚگ، وۄنۍ چھُ کھٮ۪ن تہِ دیُن أمِس۔ کیٛاہ، وۄنۍ کٔرۍزٮ۪س تھوڑا نرم گرمٕے۔ کھٮ۪ن لگہِ أمِس۔ یہِ گژھی ژےٚ 23,000 رۄپیہِ۔ 23؟ آ۔ بوز حظ، وۄنۍ کرو نہٕ أسۍ چُکاو دُکاو کِہیٖنۍ۔ وُنے کَتہِ حظ دِمے بہٕ أمِس 15,000 رۄپیہِ۔ 15,000؟ اہن حظ، آ، 15,000۔ ہے، کیٛاہ سا چھُکھ وَنان؟ ہے، ژٕ ما چھُکھ ڈوٚلمُت؟ 23,000 رۄپیہِ چھِ أمِس ریٹ، نیر ژےٚ ترٛاوِ بہٕ 1,000 رۄپیہِ، 22 منٛز گژھِ۔ ہے، 15نٕے کَرُس حظ کینٛژھا۔ ژےٚ چھا 15نٕے منٛز نیُن؟ 15نٕے منٛز۔ تُلُن بیٛاکھ اکھ؟ نہ، نہ، یِہوٚے آو مےٚ پسنٛد۔ یہِ یی نہٕ کینٛہہ۔ بیٛاکھ اکھ چھِ، وۄنۍ کیٛاہ، یہِ دِمے بہٕ 15نٕے منٛز۔ کُس ہیوٗ؟ وۄنۍ کیٛاہ اکھ چھِ، وۄنۍ کیٛاہ چھِ بِہِتھ یِہوٚے۔ تَلہٕ حظ، یہِ کُن ہاوُن۔ أمِس چھِ ستارہ تُلُن یہِ تھوٚد۔ یِہوٚے چھِ حظ؟ آ، یِہوٚے چھُ۔ وۄنۍ چھِ حظ برابر أمِس 15,000 رۄپیہِ دِنۍ؟ آ، برابر۔ یا وُترٲیِن تہِ کِہیٖنۍ؟ ٹوٹلی نہٕ کینٛہہ۔ رٔٹِو حظ، 15,000 چھِ چیک ایٚکسِس بینکَس۔ وۄنۍ دِیِو چاے کینٛہہ۔ کیٛاہ چاے دِمَے؟ یہِ پیٚیہِ مےٚ کَم پونٛسہٕ أمِس دِنۍ، یا گٔیاو گَرِ بَچہٕ اَگاے، دوٚپُن قۄربانَس کیُتھ اَنہٕ کَٹہٕ بَرہنا۔ آ، نَتہٕ ٲس نہٕ مےٚ یہِ گُنجٲیشی۔ 15,000 رٔٹِو۔ اَدٕ سا۔ آز کیٛاہ سا پیوٚو چَندَس واریاہ کٔلۍ اَتھٕ ترٛاوُن۔ اَکے ساتہٕ پیٚیہِ 15,000 کَڑٕنۍ۔ اوہ، اوہ۔ وۄنۍ یی نہٕ راتَس نیٚنٛدرٕے۔ او بیوقوٗفا، ژٕ کیٛازِ اوسُکھ اَسان اَتھ أمِس تھی؟ أمۍ حظ ؤنۍ تہِ تِژھٕے کَتھا۔ کیٛاہ کَتھا؟ ووٚنُن نہ حظ موٚمہٕ رِستہٕ۔ ژےٚ اوسُے اَسُن پَتہٕ ترٛاوُن، ژےٚ اوس نا سونٛچُن۔ کیٛاہ چھُ پوٚز تہٕ بہٕ وَنہٕ حظ وۄنۍ ژےٚ کیٛازِ حظ اوسُکھ وَنان موٚمہٕ رِستہٕ؟ وۄنۍ چھا ژےٚ یہِ تہِ بوزُن؟ آ، بوزُن حظ ضروٗری۔ خبردار چھِنہٕ حظ گژھان؟ وَلہٕ بوز۔ أسۍ بیٚہمو کُنہِ جایہِ۔ وَلہٕ بیٚہہ یوٚتَن، بہٕ وَنَے۔ بیٚہہ حظ، بیٚہہ حظ۔ آرام سان۔ بیٚہہ حظ غلام محمد صٲب۔ وَن حظ۔ اے ستارا، کیٛاہ وَنہٕ؟ اَکہِ دۄہ پھٔرٕم شہمت۔ ہمساین ہُنٛد گوٚو شامَس سالَس۔ اچھا، اچھا۔ میانہِ ترٛامہِ آیہِ بَچہِ ترٛےٚ حِصَس۔ یُتھُے وازَن ترٛٲے رِستہٕ، پٮ۪ٹھَے نیوٗن پاوَر۔ اچھا۔ مےٚ دوٚپ، موقعُک نِمو فٲیدٕ تُلِتھ۔ اچھا۔ تُلۍ مےٚ ژۄشوَے رِستہٕ، اچھا۔ بٔرِم چَندَس۔ اچھا، اچھا۔ یہِ پاوَر آو، بَچہِ ٲسۍ دِوان اَکھ نظر میٲنِس بٕتھِس کُن، بیٛاکھ چَندَس کُن، اَکھ بٕتھِس کُن، بیٛاکھ چَندَس کُن۔ پَتہٕ مَتہٕ بوز۔ پَتہٕ کیٛاہ حظ گوٚو؟ اے، اَکھ دِتہَم چوب، بیٚیہِ نِیَم رِستہٕ، بستوٗرِ کھاجہَم۔ تَتے پٮ۪ٹھ پیوٚو مےٚ ناو موٚمہٕ رِستہٕ، موٚمہٕ رِستہٕ۔ یِہوٚے ٲس میٲنۍ کہانی، بوٗزتھا؟ بَڑٕ مَزٕدار کہانی ٲس۔ أزکہِ پٮ۪ٹھ حظ وَنَے بہٕ تہِ موٚمہٕ رِستہٕ صٲب۔ ہے، وۄتھٕ گژھ دفعہ۔ ہمن دِیِو یورٕ سنبھال ژٕ پانَے۔ خۄدا چھُم سٲرسٕے پانَس تَپھ کھوٚتمُت۔ ہے، ژےٚ کالہٕ بَتَس سَتھ ڈُلہِ وٲلِتھ، ژٕ اوسُکھ کالہٕ ٹھیٖک۔ کالہٕ اوسُس ٹھیٖک، وٕنکیٚنَس چھُس۔ اچانک کیٛاہ گٔے؟ اچھا، ییٖژ پراپرٹی چھےٚ، ییٚلہِ نہٕ أسۍ یہِ قۄربانَس لاگو، تیٚلہِ کَتھ ہُہ؟ او، ژےٚ کیٛاہ یوٗت چار قۄربانُک؟ کیٛاہ چھا واتان تیٖژاہ نَڈ؟ مےٚ تہِ کھٮ۪تھا ژٕے۔ ژٕ کیٛاہ دَپان قۄربان کَرو؟ ما صاحبِ نِصاب چھِ، چلو گوٚژھ وَنُن صاحبِ نِصاب تہٕ صاحبِ نِصاب۔ صاحبِ نِصاب گوٚو ییٚمِس 50 کرور آسَن۔ 50 کرور، آ؟ آ، بیٚیہِ آسَن زٔمیٖنَس 400-500۔ اگر نہٕ آز تہِ اوٚنُتھ قۄربان، یاد تھٲیزِ، میں اینٹ سے اینٹ بنا دوں گا۔ وۄتھ جلدی، یاد تھٲیزِ، اگر نہٕ آز تہِ اوسُے قۄربان اوٚنمُت، میں اینٹ سے اینٹ بجا دوں گا۔ أمِس کیٛاہ چھُ آسان؟